یہِ چھُ برٛہمہٕ یَگٕنۍ، یہِ گژھِ مٲلِس ماجہِ أکِس قرض اکھ آسان أمِس بچہِ سُنٛد۔ تٔمِس پزِ یَگنیو پزِ سنسکار پننہِ اَتھٕ کرُن، پننِس گرس منٛز کرُن۔ تٔمِس چھُ یہِ برٛہمہٕ یَگٕنۍ، اَتھ برٛہمہٕ یَگنِس برابر چھُنہٕ کانٛہہ یَگٕنۍ۔ یِم زن آز کل وۄنۍ بنوو یِمو اَتھ شو، یِم چھِ وۄنۍ آشرمن منٛز کران، تِم تہِ چھِ آشرم وٲلۍ کران کٲم، تِم چھِ 20، 25 یکھمُش میکھل دِوان، گوترا چھِ تِم کُنُے چلاوان، نتہٕ گژھن آسٕنۍ اَتھ أگنہٕ کۄنٛڈ علیحدٕ پنُن۔ أگنہٕ کۄنٛڈ گژھن آسٕنۍ علیحدٕ۔ پرٛٮ۪تھ کُنہِ أگنہٕ کۄنٛڈَس منٛز گژھِ آسُن پنُن پنُن گوتُر تَتھ دِنہٕ۔ سۄے گٔے میکھل۔ نتہٕ یُس زن یکجہتی میکھلا یِوان چھِ دِنہٕ، اس میں کوئی مہتو نہیں ہے۔ سُہ گوٚو شو تِم کران، یِم زن تَمِکۍ آشرمن ہٕنٛدۍ یا تِم آسان چھِ دَپان، أسۍ ہسا دِمو یِمن میکھل، تِم چھِ ناو پَنُن کَڑان۔ بیٚیہِ چھِ وۄنۍ بَنے یہِ بِزنِس، یہِ بِزنِس گژھِ نہٕ یہِ یِوان بَناوُن۔ یہِ چھُ یُس زَن پنچایتی ہَونَس لَگان چھُ، تی چھُ لَگان یَگنوپویت سَمسکارَس تہِ۔ اگر سُہ پننہِ جایہِ، پننہِ گَرِ کَرِ یا پننہِ کُنہِ جایہِ اَستاپَنَس پٮ۪ٹھ پانَے کَرِ، آشرمَس پٮ۪ٹھ کُنہِ جایہِ پَنُن خرٕچ کَرِ، تی لَگٮ۪س یُس زَن پنچایتی ہَونَس لَگان چھُ۔ نتہٕ بنیو وۄنۍ یہِ شو، میکھل چھِ کران 10، 20 سۭتۍ یکجا، پتہٕ چھِ دِوان لنچ ہوٹلن منٛز، لچھِ بوٚد رۄپیہِ چھُ تتہِ خرٕچ گژھان، مگر اپنے بچے کے لیے وہ 1 لاکھ بھی یا 50,000 بھی خرچ نہیں کرتے ہیں، اگر وہ آپ اپنے سے، اپنے ہاتھ سے ان کو جنیو۔ مہراج، أسۍ چھِ وَنان کہِ کٲشرِس بَٹَس ہسا چھِ 24 سنسکار۔ آ۔ یِمن 24 سنسکارن منٛز چھُ یَگنوپویت اکھ اہم سنسکار اکھ۔ ساروٕے بوٚڑ بارٕ تھوٚد سنسکار۔ اتھ برابر چھُنہٕ یگنی کانٛہہ، یُس زن یہِ سون گایترٛی سنسکار چھُ۔ یہِ چھُ أکِس بٹس فرض اکھ، پننِس گرس منٛز، پننہِ جایہِ کرُن یہِ، یہِ ہسا یہِ یگنوپویت سنسکار أمِس بچس۔ تمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تمہِ سۭتۍ چھُ تٔمِس پنُن قرض تہِ بچہِ سُنٛد وۄتھان نکھٕ۔ یُس زن أسۍ یہِ أگنہٕ کۄنٛڈ بناوان چھِ، أگنہٕ کۄنٛڈس منٛز چھُ برونٛٹھ کنٮ۪تھ یہِ زیوِ ہُنٛد آکار ہیوٗ۔ یِم چھِ 16 زٮ۪وٕ چھِ آسان أگنس، تمیُک آکار چھِ أسۍ تھاوان برونٛٹھ کنہِ۔ توے چھِ أسۍ اتھ أگنہٕ پوٗزا کران۔ جالا لِنٛگ چھُ یہِ بیٚیہِ یِوان اتھ تھاونہٕ۔ یہِ چھُ أگنہٕ دیوتا، یُس زن چھُ گۄڈٕنیتھ چھُ آواہن أتھۍ۔ یہِ زن أسۍ دۄہس از کرو، آہوتی تراوو، کینٛہہ کرو، یِہنٛدِ ذٔریعہٕ گژھن تِمنٕے دیوتاہن ہٕنٛدۍ ذٔریعہٕ۔ یِم أسۍ 16 دربہٕ تراوان چھِ۔ یِم چھِ تِہنٛدۍ آسن۔ آسن۔ آسن چھِ تِہنٛدۍ تِم۔ دیوتاہن آہوان أسۍ کران، یتھ آسنس پٮ۪ٹھ بِہِو سا، تُہنٛدِ خٲطرٕ ہسا چھُ آسن تیار۔ تِہُنٛد آہوان کٔرِتھ یُتھُے تِم آسنس پٮ۪ٹھ وِراجمان گژھان چھِ، پتہٕ چھِ أسۍ پوٗزا پنٕنۍ منتر یِم زن أسۍ پنٕنۍ منتروچارن کران چھِ۔ أگنس سۭتۍ چھا تمیُک کینٛہہ؟ ہاں جی، کیوں نہیں ہے؟ جو ہم پورب کی طرف منہ کرتے ہیں، پورب کی کرنیں جو پڑتی ہے، وہ اس اگن پر پڑ جاتی ہے۔ اگن کی کرنوں کے ذریعے سے اس دیوتا کو جس کو ہم آواہن کرتے ہیں، اس کو یہ آہوتی پہنچ جاتی ہے۔ مگر کیسے؟ اس کے پاس شردھا ہونی چاہیے، یجمان کے پاس شردھا ہونی چاہیے، بھکتی ہونی چاہیے۔ کسی کے زور سے وہ کوئی یجن نہ کرنا چاہیے، اپنی شردھا سے وہ کرنا چاہیے۔ وہ کیوں نہیں پہنچے گا؟ یہِ یونہِ یُس زَن أسۍ ترٛاوان چھِ ترٛےٚ لَرٕ، ترٛٮ۪ن لَرَن ہُنٛد مہتو کیٛاہ چھُ تہِ تہِ ووٚنوٕ تۄہہِ۔ یہِ یونہِ کُس ہیٚکہِ أکِس بَچَس ترٛٲیِتھ؟ یہِ گژھِ سُے ہیٚکہِ ترٛٲیِتھ گۄڈٕنیتھ ییٚمِس یونہِ پانَس لٲگِتھ آسہِ۔ وۄنۍ چھِ اَتھ تہِ بَنیو فیشن، وۄنۍ چھِ دَپان یہِ ہسا چھُ مےٚ مہاتما، یہِ ہسا چھُ مےٚ ہُہ۔ کینٛہہ مہاتما چھِ تِتھۍ یِمن نہٕ یونہِ پانَس لٲگتھٕے چھُ۔ وہ دوسرے بچے کو یگنوپویت سنسکار نہیں کر سکتے ہیں۔ مطلب، یُس پنُن کُل گُروٗ آسہِ، یُس پنُن کُل برہمن آسہِ۔ وہ پہلا جنیو وہی ڈال سکتا ہے، اس کے بغیر کوئی نہیں ڈال سکتا ہے۔ دوسرا جنیو جو کل میں بڑا ہو، بڑا ہو۔ نہ، اتھ چھُ مٔدریر، اتھ چھُ مٔدریر۔ جو کل میں بڑا ہو، اس کا عزت ہوتا ہے، وہی اس کل میں پہلا جنیو، پتر یجن کا جنیو ڈال سکتا ہے۔ بِلکُل۔ گوتھرس تہٕ اتھ چھُ میکھلایہِ پدھتی پانہٕ ؤنۍ اتھ واٹھ، تیٚلہِ گوٚو یہِ چھُ گوترٕ انُسارٕے میکھلایہِ ہُنٛد۔ گوتر انوسار چل جاتے ہیں، یہ نہیں کہ ایک ہی کونڈ رکھیں گے، سواہا سواہا کریں گے، وہ جنیو نہیں ہے، وہ شو ہے، وہ شو ہے۔ اس کے نام پڑھنے ہوتے ہیں، جتنے بچے ہوں گے۔ آپ نے نہیں سنا، کل ہم نے ان دو بچوں کا، ان کے پتاؤں کا بھی نام پڑھا۔ اچھا، دیوگونس سۭتۍ تہِ واٹھ، اچھا، مٲنٛزِ سۭتۍ تہِ واٹھ، یہِ گژھِ دیوگون تہِ مطلب الگ آسُن، یہِ گژھِ مٲنٛزِ راتھ تہِ الگ آسٕنۍ، یہِ گژھِ میکھلا تہِ الگ آسٕنۍ۔ مٲنٛزِ راتھ چھِ پَنٕنۍ، اگر سۄ یَکجا تہِ کَرَن، تو اس میں کوئی وہ فنکشن ہے۔ اچھا۔ دیوگون تو علیحدہ ہی ہوتا ہے، وہ فنکشن ہے مٲنٛزِ راتھ۔ بالکل۔ اس میں بہت سے آتے ہیں، مگر چاہے ہر ایک کو چاہیے اپنے گھر میں یہ سنسکار کر دو۔ اس سے بھوت، پریت، پشاچ، ڈاکنی، شاکنی، جس گھر میں برہم یگن ہوگا، وہ دور ہو سکتا ہے۔ یُس زَن یونہِ چھِ أسۍ یہِ دھارن کران، یہِ چھُ 96 پاوَن ہُنٛد گژھِ 96 آسُن۔ ماوَن ہُنٛد، آ۔ ماوَن ہُنٛد گژھِ آسُن یہِ۔ آ۔ یِم تہِ چھِ، کیٛاہ گژھن آسٕنۍ تِم 96 ماوٕ؟ تِم ماوٕ کیٛاہ چھِ؟ تِتھی 15، وار چھِ ستھ، نکھتر چھِ 28، گوتُر، یہِ ہسا یہِ، یِم چھِ ترٛےٚ، تموگن، رجوگن تہٕ ستوگن، سمے تہِ چھِ ترٛےٚ، پکھ چھِ 24، رِتُو چھِ 12، وید چھِ ژور۔ یہِ چھُ سورُے سمجوڑ کٔرِتھ یِم 96 ماوٕ بنان۔ ماوٕ بنان۔ سمجھا؟ أتھۍ چھِ یونہِ۔ أتھۍ چھِ یونہِ تہٕ بنان۔ یہِ یونہِ کیٛازِ چھِ أسۍ وَنان کہِ یہِ گژھِ توٗنِس تانتھٕے آسُن، تَمہِ بۄن گژھِ نہٕ؟ ہاں، وشنو پنجر جو ہمارا ہے، وہ توٗن سے اوپر وشنو پنجر ہے۔ توے چھِ أڑۍ پَن اَتھ پٮ۪ٹھ أسۍ گنٛڈان۔ ہمارے شریر کے دو حصے ہو جاتے ہیں، ایک ہو گیا وشنو پنجر اوپر کا حصہ، بیٛاکھ گوٚو توٗن حصہٕ، بیٛاکھ حصہٕ مل موتر خٲطرٕ۔ توٚروٕ تۄہہِ فِکرِ؟ بِلکُل مہراج، تُہۍ ؤنِو پَنُن ناو تہِ۔ مےٚ مہراج چھُ ناو رتن لال شرما، بہٕ چھُس درگاہ نگر روزان، سیکٹر 1س منٛز۔ ٹھیٖک مہراج، تُہُنٛد سٮ۪ٹھاہ دھنیواد کہِ تۄہہِ کٔروٕ یہِ انفارمیشن، ودیا دِژوٕ تۄہہِ اَسہِ کہِ یُس زَن میکھلا چھُ، میکھلا ہُنٛد مہتو کیٛاہ چھُ تہٕ اَتھ سۭتۍ سۭتۍ کوٚروٕ تۄہہِ ویاکھیان یہِ، تُہُنٛد دھنیواد مہراج۔ شُکریہ۔